برادران کرام، عزیز دوستو، بھائیو، بزرگو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دُنیاہس منٛز چھُنہٕ کٕہٕنۍ تہِ انسان، کانٛہہ تہِ انسان ٲسۍتن، سُہ کٲفِر ٲسۍتن یا مُسلمان ٲسۍتن، کٕہٕنۍ تہِ انسان چھُنہٕ موتس انکار کران کِہیٖنۍ تہِ۔ پروردگارن بنٲے أسۍ اشرف المخلوقات، ساروی کھۄتہٕ بہتریٖن مخلوق۔ فرمووُن، "لقد خلقنا الانسان فی احسن تقویم۔" اور یہِ شرف دیُتُن نہٕ ہنٛگتہٕ منٛگے کینٛہہ، بلکہِ پروردگارن دیُت امہِ اعتبار شرف زِ یہِ گوٚژھ میون بڑٕ بہتریٖن بندٕ بنُن، "لیبلوکم ایکم احسن عملا۔" موت کوٚرُن پٲدٕ، زندگی دِژٕن۔ یہِ چھُنہٕ یوٗنٛہی ہی کینٛہہ، بلکہِ پروردگارن چھُ اتھ پٔتۍ کِنۍ تھوٚمُت اکھ یہِ مقصد مخفی زِ بہٕ ہاوٕ پوٗرٕ عالمس زِ میانیو بندو منٛز کُس چھُ بہتر عمل کران اور کُس چھُ غلط انسان۔ چھُنہٕ درسگاہ تَتہِ کھوٗلمُت، اَتھ چھِ یتیٖم بچہِ تہِ حظ اَتہِ پران، بیٚیہِ چھِ یہِ زیرِ تعمیٖر، اَتھ چھُنہٕ کٕہٕنۍ انتظام۔ کُنہِ جایہِ چھُوا یَتھ یہِ لیکھِتھ؟ اَتہِ ؤنِو یِمن، یِمن ہٲیِو تُہۍ۔ پروردگارن سوٗز یہِ انسان یتھ دُنیاہس اندر ییٚمہِ موٗجوٗب زِ ساروی کھۄتہٕ بہتریٖن عمل کُس کرِ۔ موت کوٚرُن پٲدٕ، زندگی دِژٕن، حیات دِژٕن۔ مقصد چھُ، یہِ انسان گوٚژھ بہتریٖن سے بہتریٖن عمل کرُن۔ مےٚ کوٚر عرض زِ دُنیاہس منٛز چھُنہٕ کٕہٕنۍ تہِ انسان یُس یہِ آسہِ ونان زِ مرُن چھُنہٕ کینٛہہ۔ کیازِ مرُن چھُ اکھ تِژھ حقیٖقت، یُس انسان، ییٚمہِ چیٖزُک انسان پننٮ۪ن أچھن برونٛہہ کنہِ مُشاہدٕ چھُ کران۔ مگر فرق چھِ أکِس کٲفرس تہٕ أکِس مُسلمان سٕنٛدِس موتس منٛز۔ اکھ کٲفِر چھُ مران، تٔمِس چھُ مرنہٕ پتہٕ یۄس زندگی چھِ، تٔمِس چھُ اتھ بارس منٛز الگ کنسپٹ آسان۔ اور یُس اکھ مُسلمان مومن انسان چھُ آسان، یہِ چھُنہٕ یہِ ونان کینٛہہ زِ انسان موٗد تہٕ مۄکلیو، بلکہِ أمِس چھُ یہِ عقیدٕ راسخ یِتھ کٲٹھۍ زِ میٲنۍ اصل زندگی گٔے وۄنۍ کٮ۪ن شروٗع۔ بہرحال، دپان، "موت سے کس کو رستگاری ہے، آج وہ گئے، کل ہماری باری ہے۔" کٕہٕنۍ تہِ انسان ہیٚکہِ نہٕ امہِ نِش بٔچِتھ کِہیٖنۍ تہِ۔ قرآن پاکن تہِ فرموو، "کل نفس ذائقۃ الموت ثم الینا ترجعون۔" ہر أکِس زی روحس چھُ موتُک پیالہٕ چیوٚن، سُہ تٔمِس پتہٕ ٹیوٚٹھ باسہِ یا موٚدُر باسہِ، مگر مرُن چھُ۔ انبیاء کرام چھِ دُنیاہس منٛز ساروی کھۄتہٕ بہتریٖن، کیٛاہ افضل سے افضل تریٖن مخلوق۔ پروردگارس پتہٕ اگر کٲنٛسہِ ہٕنٛز حیثیت چھِ، کٲنٛسہِ ہُنٛد مقام چھُ، تِم چھِ انبیاء کرام۔ انبیاء کرامن تہِ کوٚر اللہ تبارک و تعالیٰ ہن یہِ اکھ سسٹم، اگرچہِ حضرت نوح علیہ الصلوۃ والسلام یِمو انبیاء کرامو منٛز ساروی کھۄتہٕ زیادٕ معمر ٲسۍ، زیادٕ عمر آیکھ عطا کرنہٕ، مگر تِم تہِ بچے نہٕ ییٚمہِ دُنیا رحلت تہٕ ییٚمہِ دُنیا نقل کرنہٕ نِش کِہیٖنۍ تہِ۔ یتھ دُنیاہس منٛز چھُ سُہ عمرِ نوح میلتن یا تمہِ نِش اپورُے عمر میلتن، مگر ٲخٕر کار چھُ انسانس ییٚمہِ دُنیا نیرُن۔ یتھ دُنیاہس منٛز چھُنہٕ روزُن کِہیٖنۍ تہِ۔ مےٚ کوٚر عرض، کٲفرس تہٕ مُسلمانس چھِ یِہے فرق۔ کٲفر چھُ دپان، "موٗدُس تہٕ مۄکلیو۔" مگر مُسلمانس تہٕ أکِس ایمان وٲلِس چھُ آسان عقیٖدٕ یہِ زِ یہِ مےٚ کرتوٗت یِم کٔرۍ، یِمن ہُنٛد چھُ مےٚ بدلہٕ دیُن مرنہٕ پتہٕ۔ اور یِم سٲری مراحل، یِم أمِس مرنہٕ پتہٕ زندگی منٛز پیش یِن، تِمن ہُنٛد تھوڑا سا خلاصہٕ یا تِمن ہُنٛد تھوڑا سا نظارٕ چھُ أمۍ سٕنٛدِس موتس پٮ۪ٹھ تہِ یِوان کرنہٕ۔ قرآن پاکن فرمو، "والنازعات غرقا والناشطات نشطا۔" یُس انسان نیک آسہِ، تٔمِس متعلق آو وننہٕ، قرآن کریمن فرمو زِ أمۍ سُنٛد موت چھُ یِتھے کٔنۍ یِوان أسۍ، یِتھے کٔنۍ أسۍ تِم فرشتہٕ کٔرمٕتۍ متعین، یِم أمۍ سُنٛد موت چھُ یِتھ کٲٹھۍ زُو أمۍ سُنٛد کڑان، یِتھ کٔنۍ انسان مۄٹھ چھُ کھُلاوان۔ یِتھ کٔنۍ مۄٹھ کھُلاونس منٛز کُنہِ قٕسمٕچ آواز چھنہٕ یِوان کِہیٖنۍ تہِ، کُنہِ قٕسمٕچ سختی چھنہٕ یِوان کِہیٖنۍ تہِ۔ اکھ نارمل انسان چھُ اصل پٲٹھۍ پنُن اتھٕچ مۄٹھ کھولان، مسلہ ختم۔ مگر یُس انسان نافلک آسہِ، یُس انسان اللہ تعالیٰ سُنٛد نافرمان آسہِ، أمۍ سُنٛد موتس متعلق فرمو، "والنازعات غرقا والناشطات نشطا۔" تِمن ہُنٛد، یِم اللہ تبارک و تعالیٰ سٕنٛدۍ نافرمان چھِ، تِمن متعلق فرمو پروردگارن، یِمن پٮ۪ٹھ چھِ مےٚ تِم فرشتہٕ متعین تھٲمٕتۍ کٔرِتھ، یِم یتھ سٮ۪ٹھاہ زیادٕ سختی سان أمِس انسانس موت چھُ انان، سٮ۪ٹھاہ زیادٕ سختی سان۔ اور حدیثس منٛز فرمو نبی کریم صلی اللہ علیہ وسلمو، فرموکھ، اگر ہسا أکِس پھمبہٕ بۄہرِ منٛز کٔنٛڈۍ موٗر ترٛاوو، تَمہِ پتہٕ دِمو تَتھ وٕٹھن، تَمہِ پتہٕ ہٮ۪موس دَرٕ۔ نبی علیہ الصلوۃ والسلامو فرمو، یَتھ کٔنٛڈۍ مورِ سۭتۍ یہِ سُہ پھمب وَلنہٕ سختی سان نیرِ سا نٮ۪بر۔ بعینہ معاملہٕ چھُ تٔمِس اِنسان سُنٛد، ییٚمِس اِنسان سٕنٛز زندگی دُنیاہَس منٛز بدکٲری منٛز گُزرے۔ لہذا یتھ چیٖزس سۭتۍ انسانس زیادٕ مقابلہٕ چھُ، یتھ انسانس زیادٕ تمِچ تڑپ گٔژھ آسٕنۍ، فکر گٔژھ آسٕنۍ۔ اور بالکل چھِ یہِ کتھ مسلم زِ انسانس چھُ ساروی کھۄتہٕ زیادٕ سختی واجِنۍ اگر چیٖز چھِ، سُہ چھُ موت۔ اتھ سۭتۍ چھُ أمِس مقابلہٕ کرُن، اتھ سۭتۍ چھُ امیُک سامنہٕ کرُن أمِس۔ لہذا أکِس اِنسانس، أکِس مُسلمانس، أکِس مومنس چھِ لٲزمی کتھا امِچ فکر ضروٗری تھاوٕنۍ۔ اور رسول کریم صلی اللہ علیہ وسلم ٲسۍ دعا کران، "اللهم أعني على غمرات الموت، اللهم أعني على سكرات الموت۔" یا اللہ، سکرات الموت وِزِ کٔرۍزِ مےٚ پنٕنۍ مدد۔ یا اللہ، غمرات کہِ موت، یعنی موت چہِ سختی نِش بچٲوزِ۔ أکِس حدیث پاکس منٛز فرمو نبی کریم صلی اللہ علیہ وسلم، صحابہ کرام فرماوان، ییٚلہِ ٲخری وقت ووت حضرت رسول عربی صلی اللہ علیہ وسلم، نبی علیہ الصلوۃ والسلام فرمو عزرائیل علیہ السلامس زِ یہِ موتٕچ سختی کیٛاہ چھِ آسان؟ عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدِس اُمتیَس چھُ تُہنٛدِ واسطہٕ کمی یِوان کرنہٕ، ورنہ چھُ واریاہ زیادٕ سختی سان یِوان موت اننہٕ۔ بہرحال، أکِس اِنسانَس پَزِ ہمیشہ فِکر کَرٕنۍ۔ کیٛازِ کَرِ نہٕ فِکر؟ ییٚمِس اِنسانَس پَنُن گَرٕ میٚژ آسہِ بَناوٕنۍ، ییٚمِس میٚژِ سۭتۍ آسہِ رَلُن، ییٚمِس اِنسانَس سرفن سۭتۍ، بِچن سۭتۍ، پنٕنۍ یِمن زٔمیٖنی کیٚمۍ کرٛیٖلن سۭتۍ پنٕنۍ زندگی آسہِ گُزارٕنۍ، قبرِ ہٕنٛز زندگی آسہِ گُزارٕنۍ، ییٚمِس معاملہٕ آسہِ منکر و نکیرس سۭتۍ کرُن، ییٚمِس اِنسانس فرشتن سۭتۍ معاملہٕ آسہِ کرُن، بعضے آسن تِم یِمن عذاب کٮ۪ن فرشتن سۭتۍ مقابلہٕ آسہِ، بعضے آسن تِم یِمن اللہ تبارک و تعالیٰ ہن سٕنٛدٮ۪ن نیکوکار، بڑٕ زبردست نیکوکار انسان آسن، تِمن ہُنٛد مقابلہٕ، تِمن ہُنٛد سامنہٕ آسہِ تِمن فرشتن سۭتۍ یِم پروردگارس کرامن کاتبین بڑٕ عزت وٲلۍ یِم فرشتہٕ۔ عزت وٲلِس انسانس یِن تِم برونٛہہ کنہِ پیش۔ یہِ کیازِ کرِ نہٕ فکر؟ مگر اسہِ چھُ مسلہٕ وٕنکیٚس یہِ، اسہِ چھنہٕ فکر موتٕچ کِہیٖنۍ تہِ، ییٚمہِ اندازٕ فکر آسہِ ہے کرٕنۍ۔ اکھ حدیث فرمو نبی کریم صلی اللہ علیہ وسلمُک، عجیب حدیث۔ فرموکھ، صحابہ، یہِ تۄہہِ چھو أکِس بنی آدم، یعنی آدم سٕنٛدِس اولادس یۄس موتہٕ وِزِ یِم سختی یِوان چھِ، اگر جانورن، اللہ تبارک و تعالیٰ سٕنٛدۍ مویشین، اگر تِمن پتہ آسہِ ییٖژاہ تھوڑا سا امیُک حصہٕ، تُہۍ وٕچھوُن نہٕ کٕہٕنۍ تہِ جانور یُس موٚٹ آسہِ، موٚٹ درٛوٚٹ آسہِ، تۄہہِ میلیو نہٕ تیُتھ کانٛہہ جانورٕے کھٮ۪نہٕ خٲطرٕ یُس موٚٹ درٛوٚٹ آسہِ، چربہٕ دار جانور آسہِ۔ یِمن چھنہٕ پَیی موتہٕ وِزِ کۄس سختی چھِ یِوان۔ أمۍ چھُنہٕ، اِنسانس چھِ تیٖژاہ آمٕژ خبر دِنہٕ، موتہٕ وِزِ یِن یِم چیٖز معاملہٕ، یِم چیٖز، ییٚمہِ چیٖزٕچ سختی، ییٚمہِ چیٖزُک معاملہٕ چھُ کرُن، ییٚمہِ چیٖزُک معاملہٕ یی پیش۔ یہِ نبی علیہ الصلوۃ والسلامو پننٮ۪ن احادیثن منٛز فرمو۔ قرآن کریٖمن پیش کوٚر۔ اگر أکِس جانورس پتہ آسہِ ہے، حضرت رسول عربی صلی اللہ علیہ وسلم فرمو، کٕہٕنۍ تہِ جانور آسہِ ہے نہٕ موٚٹ کِہیٖنۍ تہِ۔ صحابہ کرامن ٲس نبی علیہ الصلوۃ والسلامو تمہِ انداز تربیت کٔرمٕژ۔ صحابہ کرام ٲسۍ گٔلِتھ گژھان، یُتھُے موتُک ذِکِر اوس یِوان۔ پانہٕ ؤنۍ ٲسۍ ودان آسان، فِکِر ٲس آسان، وۄنۍ کیٛاہ بنہِ۔ قرآن کریٖمن فرمو، یا ایھا الذین آمنوا انفقوا مما رزقناکم من قبل ان یأتی احدکم الموت۔ اے ایمان والیو، تُہۍ کٔرِو خرٕچ پروردگار سٕنٛدِ وتہِ منٛز، چاہے تُہۍ دامے دیوا، درہمے دیوا، سخنے دیوا، اللہ تعالیٰ سٕنٛدِ وتہِ منٛز ؤنِو کانٛہہ رٕژ کتھ۔ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز اگر مال چھُ پروردگارن دیُتمُت، سُہ کٔرِو خرٕچ۔ پنٕنۍ جوٲنی چھو پروردگارن دیُتمُت، اس کو مبذول کرو، خرچ کرو اللہ کے راستے میں۔ اللہ تعالیٰ فرمو، من قبل ان یأتی احدکم الموت، قبل اس کے کہ اگر تۄہہِ منٛز کٲنٛسہِ موت یِیہِ، فیقول رب لولا اخرتنی الی اجل قریب، یہِ لگہِ وننہِ تمہِ ساتہٕ، پروردگارس کُن کرِ، لاگہِ دعا کرُن، یا اللہ، مےٚ دِ ژٕ وۄنۍ تھوڑا سا مہلت۔ ییٚلہِ أمِس آثار یِن، تورٕکۍ مراحل یِن اَتھِ، اگر یہِ بد کردار اوس، اگر یہِ غلط انسان اوس، أمِس ییٚلہِ تورٕکۍ مراحل اَتھِ یِن، أمِس ییٚلہِ تورٕچ سختی اَتھِ یِن، فرشتہٕ یِن موتٕکۍ زبردست اندازس منٛز، سختی سان یِن أمِس پیش۔ رسول کریم صلی اللہ علیہ وسلم، اللہ تبارک و تعالیٰ فرماوُن، فیقول رب لولا اخرتنی الی اجل قریب، یا اللہ، کاش مےٚ یِیہِ تھوڑا سا مہلت دِنہٕ۔ پروردگار فرماوُن، یہِ ونہِ، فاصدق واکن من الصالحین، بہٕ کرٕ ہا صدقہٕ، بہٕ کرٕ ہا خیرات، بہٕ کرٕ ہا رٕژ رٕژ کامہِ، بہٕ کرٕ ہا نیکوکٲری ہٕنٛز زندگی، کرٕ ہا بہٕ پنٕنۍ زندگی کرٕ ہا بہٕ نیکوکٲری ہٕنٛز زندگی منٛز صرف، یہِ بدلاوٕ ہا بہٕ نیکوکٲری ہٕنٛز زندگی منٛز۔ اللہ تعالیٰ فرماوُن، فیقول رب لولا اخرتنی الی اجل قریب فاصدق واکن من الصالحین۔ اللہ تعالیٰ فرمایس، ولن یؤخر اللہ نفسا اذا جاء اجلها۔ پروردگار چھُ فرماوان، اسہِ برونٛہٕے تھٲومٕژ برٛک دِتھ، برونٛہٕے تھٲومٕژ اطلاع دِتھ، میانیو بندو، ییٚلہِ أکِس انسانس موت چھِ یِوان، ییٚلہِ یہِ موتٕچ گٔر چھِ یِوان، أسۍ نہ سا چھِنہٕ ٹوٹل تٔمِس پتہٕ بیٚیہِ فرصت دِوان کِہیٖنۍ۔ اوٚتُے تام چھِ فرصت آسان، یوٚتس تام أمِس موتٕکۍ آثار نظرِ چھِ یِوان۔ موتٕکۍ آثار ییٚلہِ أمِس بٕتھِ کَنۍ یِوان چھِ، فرشتہٕ ییٚلہِ أمِس، اگر یہِ غلط کار اوس، اگر یہِ گُناہ گار اوس، اگر یہِ بد کردار اوس، بد عقیدٕ اوس، أمِس اوس نہٕ پروردگارس پٮ۪ٹھ یقیٖن کِہیٖنۍ تہِ، یہِ اوس غیر اللہس منٛگان، اللہ تبارک و تعالیٰ سٕنٛدِس یہِ توحیٖدس پٮ۪ٹھ اوس نہٕ ایمان کِہیٖنۍ تہِ۔ رسول عربی صلی اللہ علیہ وسلم ہٕنٛز ختم نبوتس پٮ۪ٹھ اوس نہٕ ایمان کِہیٖنۍ تہِ۔ نبی کریم صلی اللہ علیہ وسلم ہٕنٛز رسالت اوس نہٕ مانان کینٛہہ۔ انبیاء کرامن ہٕنٛدِس رسالتس اوس نہٕ مانان کِہیٖنۍ تہِ۔ اللہ تعالیٰ فرمان، "ولن یؤخر اللہ نفسا اذا جاء اجلها واللہ خبیر بما تعملون۔" اللہ تعالیٰ چھِ پتہ تُہۍ کیٛاہ چھِو کران۔ بہرحال، وننُک غرض چھُ یہِ زِ اللہ تعالیٰ ہن فرمو بار بار، بار بار، بار بار۔ اللہ تعالیٰ فرماوُن، "یدرککم الموت ولو کنتم فی بروج مشیدہ۔" اے انسانو، تۄہہِ ییٖوٕ موت، اگرچہِ تُہۍ مضبوٗط قلعن منٛز کیٛازِ گٔژھِو نہٕ، اگر تُہۍ بُلٹ پروٗف گاڑٮ۪ن منٛز ٲسِو نہٕ کِہیٖنۍ، بم پروٗف گاڑٮ۪ن منٛز آسِو، موت ایسی چیز ہے، وہ آپ کو آ کے رہے گی۔ ہو، موت چھِ سۄ، یہِ ہسا چھِ سُہ موت، یہِ چھِ سُہ چیٖز۔ حضرت نوح علیہ الصلوۃ والسلامن متعلق چھِ بعض روایتن منٛز 1450 ؤری ٲس تِمن عمر۔ کۭژاہ؟ سال کتھ چھنہٕ کِہیٖنۍ تہِ۔ 1450 ؤری گُزرنہٕ باوجوٗد ان کو موت آ گئی۔ اگر یہِ موت آسہِ محبت سۭتۍ ٹالنہٕ یِوان، اکھ موج دِیہِ ہا نہٕ پننِس لختِ جگر دۄد چٮ۪وان وٲلِس بچس کیٛاہ؟ مرنہٕ کِہیٖنۍ تہِ۔ اگر یہِ پدری محبت سۭتۍ آسہِ ہا، مول دِیہِ ہا نہٕ پننٮ۪ن أچھن برونٛہہ کنہِ پننِس نیٚچوِس مرنہٕ کِہیٖنۍ۔ موت اگر جوٲنی سۭتۍ یِیہِ ہا ٹالنہٕ، رُستُم و سہراب آسہِ ہن زِندَے تیٚلہِ۔ بادشاہت سۭتۍ، رومٕکۍ تِم بادشاہ یِم پوٗرٕ دُنیاہَس پٮ۪ٹھ حکوٗمت ٲسۍ کران، نمروٗد مرِ ہا نہٕ کینٛہہ، فرعون مرِ ہا نہٕ کِہیٖنۍ۔ یہ موت آئے گی۔ فَإِذَا جَاءَ أَجَلُهُمْ لَا يَسْتَأْخِرُونَ سَاعَةً وَلَا يَسْتَقْدِمُونَ۔ ییٚلہِ موت یِوان چھُ، یہِ نہ گژھِ اکھ سیکنڈ پتھ، نہ گژھِ اکھ سیکنڈ برونٛٹھ۔ رسول عربی صلی اللہ علیہ وسلم فرمووُکھ صحابہ، اکہِ دۄہ وٕچھُکھ صحابہ کرام اسان، فرمووُکھ، کاش تُہۍ اگر سُہ چیٖز کٔرِہِو یاد یُس لذتن ختم کرن وول چھُ۔ عرض آو کرنہٕ، لذتن ختم کرن وول چیٖز کُس حض چھُ؟ نبی علیہ الصلوۃ والسلام فرمووُکھ، سُہ گوٚو موت۔ تُہۍ ٲسِو نہٕ کینٛہہ۔ فرمووُکھ، "اکثروا ذکر ہاذم اللذات"، یُس لذاتن ختم چھُ کران، یُس انسانس بے سکوٗن چھُ کران، یُس انسانس فکر چھُ پٲدٕ کران، تمیُک کٔرِو زیادٕ ذکر۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا، تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کانٛہہ چھُ حض شخصا یُس شہداہن سۭتۍ وۄتھِ؟ فرمٲیِس، بالکل، یُس انسان دۄہس منٛز 20-20 لٹہِ موتس یاد کرِ، بڑٕ اطمینان سان، فراخ دلی سان، بڑٕ توجہ سان موتس یاد کرِ، مےٚ چھُ مرُن۔ فرمووُکھ، أمۍ سُنٛد مقام چھُ، پروردگار کرِ أمۍ سُنٛد حشر شہداہن سۭتۍ۔ ذکر آو وننہٕ، زیادٕ کٔرِو موتُک ذکر۔ امام غزالی رحمۃ اللہ فرماوان، لیکھان، فرماوان، انسان دُنیاہس منٛز چھِ ترٛیٚیو قٕسمٕکیو لُکھ، یِم موتس کھوژان چھا یا موت چھا یِمن پسند۔ اکھ چھُ سُہ انسان، یُتھُے ناو چھُ موتُک یِوان، أمِس چھِ تھر اژان، أمِس چھِ تھر اژان۔ ییٚمہِ موٗجوٗب أمِس چھُ پسند دُنیا، أمِس چھُ دُنیاہس کُن زیادٕ فکر، أمِس چھُ دُنیا دار بنیومُت، أمِس چھُنہٕ دُنیا منٛز نیرُن پسند کران کِہیٖنۍ تہِ۔ أتھۍ فرمو نبی کریم صلی اللہ علیہ وسلمو، فرمووُکھ، "الدنیا سجن المؤمن و جنت الکافر"۔ کٲفِر سٕنٛدِ خٲطرٕ یہِ چھُنہٕ ضروٗری کینٛہہ زِ آسہِ پتلس برونٛہہ کَنہِ جُکان، ییٚمِس انسانس دُنیہُک محبت آو، أمۍ سٕنٛدِ خٲطرٕ چھُ دُنیا کیٛاہ؟ جنت چھُ أمۍ سُنٛد بنیومُت۔ أمِس چھُ موتُک ناو بوٗزِتھ تھر اژان۔ یہِ چھُنہٕ موت یژھان ذکر کرُن کِہیٖنۍ۔ یُتھُے أمِس برونٛہہ کنہِ موتُک ذکر چھِ کران، أمِس چھُ سُہ انسان کھران یُس أمِس موت کیٛاہ چھُ؟ یاد پاوناوان چھُ۔ اگر أمِس مولوی صٲب ونہِ، "ژےٚ چھُے مرُن"، یہِ چھُ دپان، "مےٚ کۭتِس کالس، مےٚ نَے وۄنۍ کٕہٕنۍ چھُنہٕ گُزارمُت زندگی، مےٚ گٔے وۄنۍ 20 ؤری، 30 ؤری، 40 ؤری، مےٚ کیٛاہ، بہٕ لۄکُٹ چھُس وُنہِ۔" یِم انسان 40 ؤری، 50، 60، 70 ؤر وُہُر تہِ چھُ گوٚمُت، أمِس چھُ ڈر یِوان، أمِس چھُ کھوژان، أمِس چھِ تھر اژان۔ کیازِ؟ یہِ چھُ نفرت کران موتس سۭتۍ۔ موت چھُنہٕ نفرت کرنُک چیٖز، موت چھُنہٕ نفرت کرُن چیٖز۔ موت چھُ سُہ چیٖز یُس أکِس محبوٗبس بیٚیِس محبوٗبس سۭتۍ رلاوان چھُ، أکِس پٔزیٲرۍ اُمتیَس، أکِس پٔزیٲرۍ بندس پروردگارس سۭتۍ رلاوان چھُ۔ وصلُک اکھ طریٖقہٕ۔ بیٛاکھ چھُ سُہ انسان ییٚمِس موتٕچ تھر چھِ، موتس چھُ کھوژان، مگر توبہٕ چھُنہٕ کوٚرمُت، حال حالٕے چھُنہٕ توبہٕ کوٚرمُت۔ یہِ کھوژِ نہ توبس، یتھ موتس، سیٚزٕے کتھا۔ یہِ چھُنہٕ امہِ اعتبار کھوژان موتس کینٛہہ زِ بہٕ گوٚژھُس نہٕ مرنُے۔ یہِ چھُ امہِ اعتبار موتس کھوژان۔ امام غزالی رحمۃ اللہ فرمان، یہِ چھُ امہِ اعتبار موتس کھوژان، دپان، وُنہِ چھم نہٕ تیٲری۔ اگر آوُم تہٕ بہٕ کُس جواب دِمہٕ تٔمِس پروردگارس؟ مثال دِژٕکھ، یِتھ کٔنۍ اکھ مہرِنۍ وُنہِ پٲراونَے آسہِ، اگر اچانک خاندار یی أمِس، اچانک أمِس خاندار تہٕ رۄخصتی خٲطرٕ یی وننہٕ أمِس، "وۄتھ سا، نیر سا"، أمِس گژھِ نہٕ یہِ پسند۔ مگر امہِ ساتہٕ ونہِ نہٕ کانٛہہ انسان، أمِس آو نہٕ پسند کینٛہہ، کیازِ أمِس چھُ یہِ نفرت أمِس خاندارس سۭتۍ۔ اتھس ونہِ ہر کانٛہہ انسان، دپہِ، یہِ چھنہٕ وُنہِ امہِ خٲطرٕ تیار۔ یہِ چھِ دِلی سان تیار، مگر أمۍ چھُنہٕ وُنہِ تیٲری تھٲومٕژ کِہیٖنۍ تہِ۔ أسۍ چھِ وُنہِ انکمفرٹیبل چھِ وُنہِ امہِ خٲطرٕ۔ أسۍ چھِ دپان، بہٕ گژھٕ ہا، شوق چھُس، أتھۍ شوقس منٛز چھِ تیٲری منٛز۔ بیٚیہِ سُہ انسان، ییٚمۍ دُنیہٕکہِ محبت نِش توبہٕ کوٚر، ییٚمۍ انسانن خواہشات نفس ترٲے، ذلیل کامہِ ترٛاین، ییٚمۍ انسانن اللہ تبارک و تعالیٰ ہس نِش دوٗرٮ۪ر کرنٕچ کامہِ ژھٕنۍ ترٲیِتھ تہٕ توبہٕ کوٚرُن۔ حال حال چھُنہٕ توبہٕ کوٚرمُت، حال حال چھُنہٕ توبہٕ کوٚرمُت۔ أمِس تہِ چھِ آسان نفرت موتٕچ، مگر سۄ نفرت نہٕ، یہِ تہِ چھُ کھوژان موتس، ہُمۍ سٕنٛدۍ پٲٹھۍ نہٕ کینٛہہ۔ سُہ چھُ امہِ اعتبار کھوژان موتس، دپان، بہٕ گوٚژھ نہٕ مرُن، مےٚ گژھِ کٔمۍ سٕنٛز عمر؟ زیٖٹھ عمرا گٔژھ مےٚ آسٕنۍ، وۄنۍ گژھِ کر یہِ، وۄنۍ کر یہِ، وۄنۍ کر ہُہ تہٕ وۄنۍ کر یہِ۔ یہِ چھُ امہِ اعتبار کھوژان۔ یہِ چھُ ییٚمہِ اعتبار کھوژان، وُنہِ چھُس نہٕ تیار کینٛہہ۔ خبر اگر پرٛژھنم، تیٲری کٔرتھا کِنہٕ تیٲری کرنَے چھَم وُنہِ۔ فرمان، ترٛیٚیِم انسان چھُ سُہ یُس ہر حالس منٛز خۄش چھُ۔ زِندٕ تھایس تیٚلہِ تہِ خۄش، نِیَس لبیک۔ حضرت رسول عربی صلی اللہ علیہ وسلمو فرمو، کینٛہہ بندٕ چھِ تِم یِم موت کِس انتظارس چھِ آسان۔ کر یِن؟ حالانکہ آو وننہٕ یہِ زِ موت مہٕ مٔنٛگِو، مگر یِم چھِنہٕ تِم کینٛہہ یِم موتس منٛگان چھِ سختی سان۔ نہ، یِمن چھُ آسان یہِ خیال زِ یا اللہ، اسہِ رلاو تہٕ پننِس محبوبس سۭتۍ۔ یِتھ کٔنۍ أکِس انسانس تیٲری چھِ کمپلیٖٹ آسان کٔرِتھ، کمپلیٖٹ چھُ آسان تیار۔ أمِس چھُ مول دپان، أسۍ گژھو فلٲنۍ جایہِ۔ أسۍ چھِ صبح پٮ۪ٹھ شام تام آسان تیار، بالکل چھُ یہِ تیار آسان۔ أسۍ چھِ صبح پٮ۪ٹھ ہتہِ لٹہِ، ساسہِ لٹہِ ونان مٲلِس، "مولا، کر نیرو؟ ابوٗ جی، کر نیرو؟" کیازِ؟ أمِس چھُ آسان اشتیاق، أمِس چھُ آسان محبت، أمِس چھُ آسان گٕر تمیُک۔ یِتھے کٔنۍ چھُ أکِس انسانس اشتیاق آسان پروردگار سٕنٛدِس محبتُک۔ نبی علیہ الصلوۃ والسلامو فرمووُکھ، یُس یہِ موت چھُ، یہِ چھُ تحفۃ المومن۔ أکِس مومنس چھُ یہِ تحفہٕ میلان، امہِ گفٹٕکۍ ذٔریعہٕ کوٚت چھِ واتان؟ پروردگارس نِش۔ اوا وننہٕ، الدنیا سجن المومن، أمِس چھُنہٕ سکوٗن ییٚتہِ، أمِس چھُنہٕ سکوٗن ییٚتہِ کِہیٖنۍ تہِ۔ مگر فکر چھِ ییٚمہِ چیٖزٕچ کرنٕچ۔ اَسہِ چھِ تھوڑا فکر کرٕنۍ۔ مرُن چھُ سارنٕے، مرُن چھُ سارنٕے۔ نہ وَسہِ میٛٲنۍ گٲڑۍ سۭتۍ، نہ وَسہِ میون بنگلہٕ سۭتۍ، نہ وَسہِ میٛٲنۍ نوکری سۭتۍ، نہ وَسہِ میون سٹیٹس سۭتۍ، مےٚ وَسہِ پنٕنۍ عمل سۭتۍ۔ یہِ چھُ ہر اکھ مُسلمان مانان، ہر اکھ مُسلمان ونان، ہر اکھ مُسلمان بوزان، مگر یہِ چھِ عملاونٕچ ضروٗرت، یہِ چھِ فکرِ ہٕنٛز ضروٗرت، اتھ منٛز چھِ سونٛچنٕچ ضروٗرت۔ کیٛاہ مےٚ اگر وٕنکیٚسٕے ملک الموت یِیہِ، بہٕ اگر وٕنکیٚسٕے مرٕ، بہٕ چھُسا امہِ خٲطرٕ تیار کِنہٕ کِہیٖنۍ نہٕ؟ بہٕ چھُسا تیار کِنہٕ کِہیٖنۍ نہٕ؟ مےٚ چھِ پننہِ بیبہِ کُن نظر کرٕنۍ، مےٚ چھِ پننہِ پانٕچ فکر کرٕنۍ۔ امام غزالی رحمۃ اللہ اکھ عجیب تمثیل بیان کران، فرماوان، اکھ نفرا اوس، تٔمۍ وُچھ خواب، خوابس منٛز وُچھُن أمِس لاران پتہٕ سٕہہ، یِن ژلان، ژلان ژلان واتان أکِس جایہِ، یہِ کھسان کُلِس، کُلِس پٮ۪ٹھ ییٚلہِ واتان، اتہِ باسان أمِس، بہٕ چھُس وۄنۍ سکوٗن سان۔ ییٚلہِ بۄن کُن نظر تراوان، اتہِ وٕچھان کِہُر تلہٕ کنہِ، اتھ کِہرِس تلہٕ کنہِ، اتھ منٛز بوٚڑ بارٕ سۄرُپھ ٲس دٲرِتھ۔ اور ییٚلہِ یتھ یہِ لنجہِ پٮ۪ٹھ چھُ، تتھ لنجہِ کُن دِوان نظر، تتہِ وٕچھان کیٛاہ؟ زٕ گگڑ اتھ ژٹان، اتھ لنجہِ یتھ پٮ۪ٹھ یہِ چھُ، اتھ چھِ ژٹان سفید گگُر تہٕ کرٛہُن گگُر۔ اور بۄن ییٚلہِ گۄنٛڈس کُن نظر کران، تتہِ آسان سٕہہ پرٛاران، یہِ کر وسہِ بۄن تہٕ بہٕ دِمس تھپھ۔ ییٚلہِ معبرس پرٛژھُن، یہِ کیٛاہ دٔلیٖل؟ دوٚپنس، یہِ چھُے اللہ تعالیٰ سٕنٛدِ طرفہٕ نصیحت، رۄب سٕنٛدِ طرفہٕ اکھ ڈانٛٹھ ژےٚ زِ ژٕ کر توبہٕ، کیازِ یُس یہِ سٕہہ چھُے پتہٕ پتہٕ، یہِ چھُے موت۔ یہِ چھُے ملک الموت پرٛاران، کر مۄکلی ژےٚ رِزق، بہٕ دِمے تھپھ۔ حدیث پاکس فرموو نا نبی علیہ السلامو زِ زٕ چیٖز چھِ انسانس سۭتۍ سۭتۍ آسان، اکھ چھُس برونٛہہ برونٛہہ آسان، بیٛاکھ چھُس پتہٕ پتہٕ آسان۔ برونٛہہ برونٛہہ چھُس رِزق آسان، پتہٕ پتہٕ چھُس موت آسان۔ رِزق یُتھُے کمپلیٖٹ گوٚو، موت چھُس تھپھ دِوان۔ بہرحال فرمووُکھ، یِم زٕ گگڑ چھی، اکھ چھُے دۄہ، بیٛاکھ چھے، یہِ چھے چانہِ زندگی اکھ اکھ دۄہ سیٖرا سیٖرا والان۔ اور یہِ بۄن کُن، دوٚپنس، یہِ گٔیی ژےٚ قبر چاہ، یتھ منٛز سرف تہٕ گُنسہٕ چھِ۔ اچھا، یہِ کُل، دوٚپنس، یہِ چھُ دُنیا، یتھ منٛز بہٕ چھُس۔ بہرحال، یہِ اوس برٛنٛک۔ اکھ تمثیٖل فرمووُکھ، بادشاہن کوٚر اعلان، دوٚپُن، ہے، پھلٲنۍ جایہِ چھُ اکھ باغ حصہٕ، اتھ چھِ الگ الگ پارٹس، تتھ منٛز چھِ الگ الگ مٮ۪وٕ، بہتریٖن سے بہتریٖن مٮ۪وٕ۔ یُس انسان ٹوٗکٕر تھمٲوٕن یِمن، دوٚپنکھ، یُس اتھ منٛز گژھِ، بہٕ ہسا دِمہٕ أمِس بہتریٖن انعام، یُس امہِ منٛز رٕتۍ مٮ۪وٕ انہِ ژٔٹِتھ۔ فرماوان، نفر اکھ گوٚو کھڑا، بہٕ گوٚوُس کھڑا، تۄہہِ منٛز گوٚو کانٛژھا کھڑا، أسۍ سٲری گٔے کھڑا۔ وَلہٕ حظ، دِ حظ بادشاہ سلامت، بہٕ حظ اَنہٕ ٹوٗکٕر۔ ییٚلہِ یہِ اَتھ باغ کِس أکِس حِصَس منٛز گوٚو، اَتہِ وٕچھِن مٮ۪وٕ، اَتہِ وٕچھِن پوش، اَتہِ وٕچھِن بَڑٕ زبردست ہریٲلی۔ دوٚپُن، نہ، یہِ چھُ خوٗبصوٗرت، خبر ہۄتہِ ما آسہِ وۄنۍ اَمہِ نِش زیادٕ خوٗبصوٗرتی۔ ییٚلہِ بیٚیِس حِصَس منٛز، پارٹَس منٛز گوٚو، تَتہِ ٲس حقیٖقتاً زیادٕ خوٗبصوٗرتی۔ یِتھَے کٔنۍ پَکان پَکان سَتَن حِصَن منٛز ییٚلہِ ووت، لاسٹ کِس حِصَس منٛز ووت، بادشاہَن اوس شرط تھوٚمُت، یُس حِصہٕ کرٛاس کَرٮ۪کھ، واپَس نہٕ پوٚت پھیرُن کِہیٖنۍ تہِ۔ لاسٹ کِس حِصَس منٛز ووت، تَتہِ وٕچھُن دۄدڑیومُت باغ، تَتہِ وٕچھُن ہوٚکھمُت باغ، تَتہِ کَتہِ پوش، تَتہِ نَے پَنہٕ ؤتٕر تہِ نہٕ کِہیٖنۍ، تَتہِ ننٛگَے کُلۍ۔ أمۍ ہٮ۪ژاے وۄنۍ واپَس پھیرُن، دوٚپنَس، نہ، واپَس نہٕ۔ دوٚپنَس، اے خۄداے سٕنٛدۍ بنٛدٕ، یہِ گٔے چٲنۍ تہٕ میٛٲنۍ مثال۔ پروردگارن دیُتُے نامہ اعمالُک اکھ ٹوٗکٕر۔ اتھ منٛز چھِ یتھ باغس منٛز، یتھ دُنیہکِس باغس منٛز سۄمبراوٕنۍ پوش۔ رٕژ رٕژ عملہٕ چھے سۄمبراوٕنۍ، کٔنٛڈۍ نہٕ، بدرت نہٕ، اپُز نہٕ، دھوکہٕ دہی نہٕ، شراب نہٕ، سوٗد خوری نہٕ، دھوکہٕ نہٕ کینٛہہ، ڈکوسلی نہٕ کینٛہہ، دغابٲزی نہٕ کینٛہہ، بیٚیہِ سُنٛد حق کھیوٚن نہٕ کینٛہہ، مٲلِس ماجہِ اولادن سۭتۍ غلط صحبت تہٕ غلط تربیت دِنۍ نہٕ کینٛہہ، حقوٗق پامال کرٕنۍ نہٕ کینٛہہ، ہمسایس سۭتۍ بُرٕ سلوٗک کرُن نہٕ کینٛہہ، بلکہِ اتھ منٛز گوٚژھُے ژےٚ پزر آسُن، اتھ منٛز حض گژھِ عبادت آسٕنۍ، پروردگار سٕنٛدۍ حقوٗق، رسول کریم صلی اللہ علیہ وسلمن ہٕنٛدۍ حقوٗق، لُکن سۭتۍ رُت سلوٗک کرنُک حقوٗق، اور یِتھے کٔنۍ عباداتو منٛز مٲلِس ماجہِ سۭتۍ رُت سلوٗک، اولادن سۭتۍ رُت سلوٗک، ہمساین سۭتۍ رُت سلوٗک، دوست احبابن سۭتۍ رُت پٲٹھۍ وۄتھنُک بِہُن۔ زبان گژھِ نہٕ چٲنۍ غلط استعمال گژھٕنۍ کِہیٖنۍ، أچھ گژھِ نہٕ چانہِ غلط استعمال گژھٕنۍ کِہیٖنۍ، شرم گاہ گژھِ نہٕ چون غلط استعمال گژھُن کِہیٖنۍ تہِ۔ یِمے پوش ہٮ۪تھ تہٕ یِمے مٮ۪وٕ ہٮ۪تھ یہِ تہٕ مےٚ کُن۔ میانیو دوستو احبابو، میانیو بزرگو، یہِ انسان آو یتھ دُنیاہس منٛز، ژٕ تہٕ بہٕ آے یتھ دُنیاہس منٛز۔ اسہِ چھُنہٕ واپس رات کِس دۄہس کُن گژھُن، نہ چھِ اسہِ اجازت۔ کل جو گیا گیا، جو ہمیں اس میں ہوا، وہ اس کی تلافی نہیں ہو سکتی ہے۔ ہاں، توبہ ہو سکتی ہے، پروردگارس ہٮ۪مو معٲفی۔ فرماوان، ییٚلہِ یہِ واپس یی بادشاہس نِش، أکۍ نفرن کوٚر گۄڈٕنِکی پٮ۪ٹھ، شروع پٮ۪ٹھے لٲگِن پوش سۄمبراوٕنۍ۔ رُت رُت یہِ کینٛژھا گۄڈٕنِکۍ باغہٕ ٹُکرٕ منٛز آوُس حصہٕ، لٲگِن تُلٕنۍ لاسٹس تام۔ ییٚلہِ یہِ بادشاہس کُن گژھِ، حقیقت، سیٚزٕے کتھا، یہِ گژھِ سُرخرو گٔژھِتھ، بڑٕ خشاش بشاش، ہشاش بشاش صوٗرتس منٛز۔ یِم نہٕ گۄڈٕنِکۍ پٮ۪ٹھ لوٚگ کِہیٖنۍ کرُن، سٔتمِس منٛز لوگُن کرُن۔ اتھ دوٚپ شیخ العالمن، دوٚپنن، بٔڑِتھ کیٛاہ شوٗب چھے عبادتس، وۄنۍ پیوٚم ژٮ۪تس گرٛٮ۪کہِ وِزِ نوٗن۔ مگر اللہ تبارک و تعالیٰ چھُ تیٚلہِ تہِ قدردان۔ ٹھیٖک چھُ، یُس مقام ہوٚتس اوس، جوٲنی منٛز اوس، در جوانی توبہ کردن شیوۂ پیغمبری، وقتِ پیری غرقِ ظالم می‌شود پرہیزگار۔ جوانو، جوٲنی منٛز چھُ حدیث پاکس منٛز، ییٚمۍ انسانن توبہٕ کوٚر جوٲنی منٛز، پروردگار چھُ یوٗت خۄش تہٕ رٲضۍ گژھان۔ اگر اتھ برعکس بُزرگ، بُڈٕ، عمر رسید 100 نفر کرن توبہٕ، پروردگار چھُنہٕ تمہِ ساتہٕ تیوٗتاہ خۄش گژھان کینٛہہ، ییٚمہِ ساتہٕ اکھ جوان چھُ توبہٕ کران۔ کیازِ ہیجان چھُ زیادٕ، غلط کامہِ ہُنٛد، خواہشات نفسُک خیال چھُ زیادٕ، امہِ ساتہٕ پنُن پان کنٹرولس منٛز تھاوُن، یہ کمال ہے۔ اور یِہے چھِ شیوۂ پیغمبری، یِہے چھِ انبیاء کرامن ہٕنٛز صفت۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، قیامتس منٛز آسن سٲری العطش العطش کران، سٲری آسن وَسان، تریش گٔژھ آسٕنۍ، تریش گٔژھ، کٲنٛسہِ میلہِ نہٕ تریش کِہیٖنۍ۔ مگر اکھ جوان، ییٚمۍ جوٲنی پٮ۪ٹھے پروردگار رٲضۍ لوٚگ کرُن، تٔمِس متعلق فرموو نبی کریم صلی اللہ علیہ وسلمو، فرمووُکھ، شاب نشأ فی عبادۃ ربہ، سُہ نوجوان، ییٚمۍ نوجوٲنی پٮ۪ٹھے، ییٚمۍ انسانن ییٚمۍ نوجوٲنی پٮ۪ٹھے پروردگار سٕنٛدِ عبادتٕچ فکر کٔر، اللہ تعالیٰ سٕنٛدِ متعلق تھوٚوُن عقیٖدٕ درست، پنٕنۍ خواہشات نفس، پنٕنۍ شرمگاہ، پننہِ أچھ، پنٕنۍ زبان، پنٕنۍ کن، اکھ اکھ تان، ظٲہری جسم ٲسۍتن یا باطنی جسم ٲسۍتن، اکھ اکھ تان تھوٚوُن محفوظ تمام تر معصیت نِش۔ اللہ تبارک و تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم فرموو، یہِ ہسا آسہِ پگاہ قیامتس منٛز، ییٚلہِ سٲری العطش العطش آسہِ کران، پروردگار سٕنٛدِس عرشہِ کِس سایس تل آسہِ نفر۔ کوٗتاہ بوٚڑ مقام چھُ أمِس۔ اگر أمِس اتھ جوٲنی منٛز کٲنٛسہِ غلط کار خاتوٗن دِژ دعوت، غلط کار لڑکی دِژ دعوت، سۄ ٲسۍتن بڑِ طبقہٕ منٛز، پروردگار فرماوان، حضرت رسول عربی صلی اللہ علیہ وسلم فرموو، وطلبته ذات منصب وجمال، أمِس ییٚلہِ آلو آو کرنہٕ غلط کامہِ خٲطرٕ، أمۍ دوٚپُس، انی اخاف اللہ، بہٕ چھُسے خۄدایَس کھوژان، بہٕ ہٮ۪کہٕ نہٕ یہِ غلط کٲم کِہیٖنۍ کٔرِتھ۔ اللہ تعالیٰ چھُ اَمی ساتہٕ أمۍ سٕنٛدِ خٲطرٕ ٹِکٹ لیکھان زِ یہِ ہسا چھُ کٕمو منٛز؟ تِمو لُکو منٛز یِمن بہٕ قیامتٕکۍ دۄہ عرشُک سایہِ کرٕ۔ مگر بُزرگو، تُہۍ مہٕ گٔژھِو نہٕ مایوٗس کِہیٖنۍ۔ اللہ تعالیٰ فرماوان، میانیو بندو، لا تقنطوا من رحمة الله، ان الله یغفر الذنوب جمیعا۔ بس ایک توبہ کی ضرورت ہے، ایک شرمندگی کے آنسو۔ نبی علیہ السلام فرموو، تتھ أچھ پٮ۪ٹھ چھُ جہنمُک نار حرام، یُس میٲنِس غمس منٛز، یُس میٲنِس خوفس منٛز أکۍ انسانن ترٛوو۔ فرمووُکھ، اگر یہِ اوٚش ووٚتھ ییٚمہِ ٹارِ بۄن وُنہِ وسنے، ٹارِ بۄن وسنہٕ برونٛہٕے چھُ اللہ تبارک و تعالیٰ أمِس مغفرت کران۔ اللہ تعالیٰ چھُ قدردان۔ أکِس ضعیف حدیث منٛز فرمووُکھ، ییٚلہِ اکھ سفید ریش، سفید مس، چھۄتیومُت انسان پروردگارس برونٛہہ کنہِ اتھٕ تُلان چھُ، توبہٕ کران، اللہ تعالیٰ چھُ فرمان، میانہِ بندٕ، چلو، دیر سہی، دیر سہی، آ تو گیا، آ تو گیا۔ دن کا بھولا شام کو گھر آ جائے، اس کو بھولا نہیں کہتے ہیں۔ میں تجھے بھولا نہیں کہتا ہوں، تو تو میرا بندہ ہے۔ آ میرے بندے، آ میرے بندے، میں تجھے اپناتا ہوں۔ فرمووُکھ، اللہ تعالیٰ چھُ أمِس فرماوان، میانہِ بندٕ، مےٚ چھُ شرم یِوان، بہٕ کیٛاہ سوزکھ چٲنۍ یِم خٲلی اتھٕ واپس؟ اللہ تعالیٰ کٔرِن اَسہِ تہِ قبوٗل۔ پروردگار کٔرِن اَسہِ تہِ توبہٕ کٔرِن نصیٖبس، لۄکٹٮ۪ن تہِ تہٕ بڑٮ۪ن تہِ۔ رٕژ زندگی دِیِن گُزارنُک توفیٖق۔ پروردگار دِیِن نیکوکٲری ہٕنٛز، صحیح عقیٖدس پٮ۪ٹھ دِیِن پنٕنۍ زندگی گُزارنُک توفیٖق۔ اللہ تبارک و تعالیٰ کٔرِن سانٮ۪ن نوجوانن تہِ ہدایت، سانٮ۪ن بُزرگن تہِ ہدایت، سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن تمام دوست احبابن تہِ کَرِ ہدایت۔ اللہ تعالیٰ دِیِن اَسہِ پانہٕ ؤنۍ رٕژر کرنُک توفیٖق۔ یِم تہِ ارواح، یِم تہِ ییٚمہِ دُنیا درٛامٕتۍ، ہر أکِس کَرن مغفرت۔ یا اللہ، سانٮ۪ن دوست احبابن تہِ کر مغفرت، سانٮ۪ن ماجن بیٚنٮ۪ن کورٮ۪ن تہِ کر مغفرت، سانٮ۪ن دوستن تہِ کر مغفرت، یِم تہِ ییٚمہِ دُنیا درٛامٕتۍ، سانٮ۪ن گُناہن تہِ کر عفو تہٕ درگُزر۔ ییٚمِس اَسہِ جٲیز حاجت سۄ کر تس روا۔ وآخر دعوانا أن الحمد لله رب العالمين.